أسۍ حظ چھِ یتیٖم بَچہٕ حظ چھِ أسۍ۔ بَچپَنَس منٛز حظ چھُ مومُت مول تہِ تہٕ مٲج تہِ۔ تَمہِ پَتہٕ حظ رٔچھِکھ أسۍ مامو، آسان چھِ لَچھَم پورِ أسۍ لۄکچار پٮ۪ٹھَے۔ تہٕ وۄنۍ حظ چھِ أسۍ بیٚنہِ ترٛےٚ، بیٚیہِ حظ چھِ اَسہِ بوے اَکھ۔ تہٕ أسۍ حظ چھِ توٗرۍ آسان، ییٚتہِ حظ چھِ STF وول حظ چھُ یہِ زوٗر آمُت وۄربہٕ اَتھِ۔ تہٕ تٔمۍ حظ ژھُن راتھ حظ ژٔٹِتھ، ییٚتہِ اوس اَسہِ دُکانَس کُلُف بٲیِس میٛٲنِس سٕنٛدۍ، گۄڈٕ حظ ژھُنُکھ راتھ تِم کُلُف شُلُف ژٔٹِتھ تٔمۍ زوٗرَن، کوٚرُکھ حظ سُہ قبضہٕ۔ تَتھ منٛز یہِ سٹاک وِٹاک اوس، سُہ اوس نیوٗکھ کٔڑِتھ، تَتھ منٛز بوٚرُکھ زبردستی تِمو، زبردستی حظ بوٚرُکھ تَتھ منٛز سیٖمَٹھ۔ أسۍ حظ ؤتھۍ، گٔے حظ اور SP میڈمہِ نِش۔ تَتہِ حظ کوٚرُکھ مارک، لیوٚکھُکھ حظ یور شاہد صٲبَس پٮ۪ٹھ، چَک اَفسَرَس پٮ۪ٹھ۔ اَتہِ حظ گٔے أسۍ ییٚمِس، شاہد صٲبَن حظ تھوٚو برادٔری فٲصلہٕ۔ أسۍ حظ گٔے وۄنۍ برادٔری، أنۍ حظ اَتہِ زٕٹھۍ زٕٹھۍ نفر حظ آے تورٕ تہِ تہٕ یورٕ تہِ، اَسہِ حظ کوٚر تَتہِ فٲصلہٕ۔ فٲصلہٕ حظ گوٚو اَصٕل پٲٹھۍ۔ زٔچِل دارِ حظ، زٔچِل دارِ چھِ أسۍ، اِسلیے چھِ أسۍ زٔچِل دارِ کہِ آسان ٲسۍ لَچھَم پورِ أسۍ ماما ہٕنٛدۍ۔ بہٕ تہٕ بیٚیہِ میون بوے، ہُم زٕ بیٚنہِ حظ چھِ، تِم حظ ٲسۍ ییٚتی آسان، تِمَن چھُ کوٚرمُت دُشمَنے۔ یُس حظ یہِ STF وول چھُ، یہِ زوٗ چھُ بیٚہم اَسہِ، سُہ تہِ حظ چھُ ییٚتہِ کُے زٔچِل دارِ کُے۔ تٔمۍ حظ پانَے حظ ژٔٹِکھ تِمو کُلُف، أسۍ حظ ٲسۍ لَچھَم پورِ، یِمو حظ نِمُت اَتھ کُلُف ژٔٹِتھ پٔتۍ کِنۍ دُکانَس، أمِس زوٗرَن حظ۔ ییٚمہِ وۄربہٕ یِمَن، یِمو حظ نِمُت اَتھ کُلُف شُلُف ژٔٹِتھ، کوٚرُکھ حظ تَتھ قبضہٕ۔ أسۍ حظ وٲتۍ صُبحَس، اَسہِ حظ بوٗز، أسۍ وٲتۍ صُبحَس، أسۍ حظ گٔے SP میڈمہِ نِش۔ تَتہِ پٮ۪ٹھ حظ کوٚرُکھ اَسہِ مارک یور شاہد صٲبَس۔ اَتہِ حظ کَرے وۄنۍ اَسہِ برادٔری منٛز فٲصلہٕ، شاہد صٲبَن حظ تھایے برادٔری۔ اَسہِ حظ کَرے وۄنۍ برادٔری منٛز فٲصلہٕ، فٲصلہٕ حظ گٔیے وۄنۍ ٹھیٖک، أسۍ درٛایے وۄنۍ تورٕ۔ یُتھُے حظ ہیٚرِ ؤتھۍ أسۍ بۄن، زوٗرَن حظ ژھٕنۍ بۄنہٕ تھپھ، أمۍ حظ لیوٚتھوُنَس بہٕ سٲرسٕے اَڑَس کھکھٕر دِژٕن، بٲیِس تہِ چوب، مےٚ تہِ چوب، نیٚبَر کِنۍ حظ سٲرسٕے تمام اَڑٕ حظ اوس اَسہِ تماشہٕ وٕچھان۔ اَسہِ حظ چھُنہٕ نہٕ مول تہٕ نہٕ مٲج، نیٚبرٕ حظ دِتُن چوب، کھکھٕر دِژٕن سٲرسٕے اَڑَس منٛز، تمام اَڑٕ حظ اوس اَتہِ وٕچھان تمام دُکاندار سٲری۔ تہٕ اَسہِ حظ چوب حظ دِتُن اَتہِ تمام اَڑَس منٛز باغ حظ دِتُن چوب، بٲیِس تہِ تہٕ مےٚ تہِ کھکھٕر حظ دِتُن۔ بیٚیہِ حظ SP سٕنٛدِ ناوٕ حظ خبر کیٛاہ کیٛاہ ووٚنُن، دوٚپُن، "سُہ کیٛاہ کَرِ مےٚ کیٛاہ تام؟" أمۍ حظ تَپچہِ پوٚر اَسہِ منٛز باغ اَڑَس منٛز۔ سٲرٕے پراپرٹی پَتہٕ حظ چھُ سُے پرٛٮ۪تھ ساتہٕ، یہِ حظ گوٚو وٕنِچ تام اَسہِ، وٕنِچ تام حظ گٔے 100 معاملہٕ حظ گٔے أتی، پرٛٮ۪تھ ساتہٕ آو یہِ زوٗر، أمۍ حظ کٔر وٕنِچ تام خبر کۭتیٛاہ حملہٕ أتی۔ یہِ حظ چھُ وۄنۍ آز تُلُکھ یہِ ویٖڈیو پیٚٹھۍ، یہِ تہِ حظ تُلُکھ لاسٹَس کُن، لاسٹَس کُن۔ اَسہِ ییٚلہِ نہٕ حظ بوٗزٕے کُنہِ ثبوٗت، أکیٛاہ یِتھَے کٔنۍ ثبوٗت، دَپان ثبوٗت أنِو، ثبوٗت أنِو۔ آز حظ چھِ مسا مسا یہِ لاسٹَس یہِ ویٖڈیو تُلمُت کٔمۍ تام، کٔمۍ تام تُلمُت لاسٹَس کُن یہِ ویٖڈیو تہٕ یِہوٚے کَران اَسہِ۔ نہ چھِ أمِس سۭتۍ کانٛہہ رِشتہٕ دٲری نہ کینٛہہ۔ یہِ چھُ وَرٕ بیٚہم اَسہِ، بیٚنہِ سۭتۍ اوس اَسہِ فٲصلہٕ کَرے اَسہِ وٕنکیٚنَس تیٚلہِ برادٔری منٛز درٛایے تورٕ۔ أمۍ حظ ژھٕنۍ نیٚبَر کِنۍ تھپھ لیٚتھوٕنۍ سٲرسٕے اَڑَس اَسہِ۔ ڈیوٹی حظ اوس یہِ، یہِ چھُکھ ووٚنمُت شاید فون کٔرِتھ۔ یہِ اوس ڈیوٹی، مگر تَتہِ ووٚنُکھ فون کٔرِتھ، اوس اَتہِ، آو اورٕ زٔچِل دور اَتہِ۔ أمۍ ؤنہِ، أسۍ درٛاو ہورٕ فٲصلہٕ کٔرِتھ، یورٕ ژھٕنۍ یِم نیٚبَر کِنۍ اَڑَس تھپھ تہٕ ژھٕنۍ تھپھ لیٚتھوٕنۍ اَسہِ سٲرسٕے اَڑَس، یِم حظ دِتۍ چوب اَسہِ۔ दोस्तों, आपने इस वीडियो को देखा है, मेहरबानी करके इस वीडियो को ज़्यादा से ज़्यादा शेयर करना। चलो दोस्तों, मेरा आज का वीडियो इतना ही। मिलते हैं किसी अगले वीडियो में, तब तक के लिए अपना ख्याल रखना और अपने भाई को दुआओं में याद रखना। बाकी अस्सलामु अलैकुम।